بسم اللہ الرحمن الرحیم۔ آز چھُ 1 جُلائی، 9 ذی قعد، بُدوار چھُ آز۔ سون سکوٗل چھُ UPS مُقام، کلاس چھُ 7تھ، سبجیکٹ چھُ اَسہِ social science, environment book, topic چھُ اَسہِ جموں اینڈ کشمیر۔ یُس تُہٕنٛز کِتاب چھِ اینوایرمنٹ، آور اینوایرمنٹ، اَتھ چھِ یہِ ٲخری چیپٹر آز۔ اگر تُہۍ پیج نمبر وٕچھِو، پیج نمبر چھِ 72۔ یہِ کیٛاہ چھِ یہِ بُک؟ اَتھ منٛز چھِ Jammu and Kashmir, Life and People۔ أسۍ چھِ چوٗنٛکہِ جموں کشمیٖرٕکۍ روزَن وٲلۍ، یَتھ جموں کشمیٖرَس مُتعلِق اَسہِ کٲفی میسیج چھِ آلریڈی۔ ییٚتیُک موسم، ییٚتیُک کھٮ۪ن چٮ۪ن، ییٚتیُک پۄشاک، ییٚتیُک فصل، ییٚتِکۍ پہاڑ، ییٚتیُک آب، ییٚتیُک ونٛدٕ، ییٚتیُک وہرات، ییٚتیُک رِواج، ییٚتیُک مذہب، یہِ چھِ اَسہِ کٲفی پتہ۔ یی چھِ کِتابہِ وٲلۍ اَتھ منٛز لیوٗکھمُت۔ آز ٲسۍ وٕنیُک تام یَتھ سٹیٹ وَنان، وٕنۍ چھِ یوٗنین ٹیرِٹری وَنان۔ گۄڈٕنیُکُے یُس اَتھ منٛز ٹاپِک چھُ، کشمیٖر ریجن۔ چوٗنٛکہِ سون یُس یہِ جموں کشمیٖر چھُ، یہِ اوس ترٛٮ۪ن حِصن پٮ۪ٹھ۔ اَکھ گوٚوس کشمیٖر، بیٛاکھ گوٚوس جوٚم، بیٛاکھ گوٚوس لداخ۔ شروٗعاتَس منٛز چھِ أمۍ کشمیٖرکُے لیوٗکھمُت یَتھ۔ کشمیٖر ہسا چھِ ہمالین کٮ۪ن یِمن پہاڑن درمیان اکھ حِصہٕ اکھ۔ یَتھ ہسا چھِ کینٛہہ واریاہ ڈسٹرک، یِتھ پٲٹھۍ سون ڈسٹرک کۄپوور چھُ، بارہمولہ چھُ، بانڈی پورہ چھُ، بڈگوم چھُ، سرینگر چھُ۔ یِتھے پٲٹھۍ برٛونٛہہ کُن برٛونٛہہ کُن پکو أسۍ۔ یِمن چھِ اکھ بوٚڑ دٔریاو تہِ، دٔریاے جہلم یَتھ وَنان چھِ۔ یہِ چھُ ویری ناگ پٮ۪ٹھ شروٗع گژھان، وارٕ وارٕ یِم سوپور وۄلرٕ کِنۍ نیٖرِتھ اَپور مظفر آباد تہِ واتان۔ اَتھ چھِ واریاہ کینٛہہ باقی لۄکٕٹۍ لۄکٕٹۍ دٔریاو تہِ سۭتۍ رَلان، کینٛہہ نالہٕ تہِ رَلان سۭتۍ۔ تہٕ ییٚتیُک کلایمیٹ چھُ أمۍ اَتھ منٛز لیوٗکھمُت۔ ییٚتہِ چھِ دۄن ژۄن رٮ۪تَن شیٖن تہِ پٮ۪وان، اَتھ منٛز چھِ کٲفی سردی روزان، پَتہٕ چھِ دۄن ژۄن رٮ۪تَن گرمی تہِ روزان۔ دۄن ژۄن رٮ۪تَن چھِ نیٖم گرم، سردی گرمی رَل گَٹھ، یَتھ أسۍ ہرُد وَنان چھِ۔ یی چھِ أمۍ اَتھ منٛز لیوٗکھمُت۔ اگر أسۍ یہِ پَرو تہِ، تاکہِ تۄہہِ گژھیو پَرنَس منٛز تہِ آسٲنی پَتہٕ۔ لیکھُن تہِ چھُ سانہِ خٲطرٕ ضروٗری، پَرُن تہِ چھُ سانہِ خٲطرٕ ضروٗری، سَمجھُن تہِ چھُ سانہِ خٲطرٕ ضروٗری۔ أسۍ پَرو یہِ پیراگرٛاف، اَسہِ یی اَتھ منٛز پانَے یہِ سَمجھ، یہِ اَسہِ یِتھ پٲٹھۍ تۄہہِ سۭتۍ ڈِسکس کوٚر، یی یِیو تۄہہِ یَتھ منٛز۔ اگر سٲرٕے ہن یی نہٕ سمجھ کینٛہہ، کم سے کم نٮ۪صفہٕ ہن یِیو تۄہہِ میانہِ پرنہٕ سۭتی سمجھ۔ چیپٹرس چھُ ناو Jammu and Kashmir, Life and People۔ ییٚتِچ لایف، ییٚتہِ کٮ۪ن لوٗکن ہٕنٛز لایف کِژھ چھِ۔ Kashmir region. Kashmir is nestled in northwestern folds of the Himalayas and is enclosed by tall and towering chains of mountains on all sides except for certain passes and a narrow gorge at Baramulla district. دَپان سٲنِس کشمیٖرَس ہسا چھُ، یہِ ہسا چھُ ہمالیہ کٮ۪ن یِمن پہاڑن درمیان، نارتھ چھِ یَتھ سایڈَس وَنان، ویسٹ چھِ یَتھ سایڈَس وَنان۔ سٲنِس ہِندُستانَس چھُ یہِ پٮ۪وان یِمنٕے دۄن سایڈَن، نارتھ ویسٹَس کُن چھُ یہِ پٮ۪وان۔ نارتھ ایٖسٹ گوٚو یَپٲرۍ، نارتھ گوٚو یَپٲرۍ، ویسٹ گوٚو یَپٲرۍ۔ تہٕ یہِ چھِ یِمن ہمالین کٮ۪ن پہاڑن درمیان۔ اَتھ چھِ أنٛدۍ أنٛدۍ یِمن پہاڑن ہٕنٛز چین۔ کینٛہہ وَتہٕ چھِ اَتھ صرف یَلہٕ اَکہِ سایڈٕ، تَمہِ سایڈٕ چھِ اَتھ بٕتھِ یِوان بارہمولہ district. Kashmir is mainly drained by the Jhelum River and its various tributaries. دَپان کشمیٖرَس منٛز ہسا چھِ اکھ خاص دٔریاو گُزران، دٔریاے جہلِم، بیٚیہِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ دٔریاو۔ River Jhelum originates from Verinag spring. Spring چھِ وَنان کُنہِ بٔڑِس ناگَس۔ اَمہِ ویری ناگ پٮ۪ٹھ چھِ یہِ دٔریاوِ جہلِم نیران۔ And flows in the valley, پَتہٕ چھِ اَمہِ سانہِ ویلی، کشمیٖر ویلی منٛز گُزران۔ It enters Wular Lake. تۄہہِ آسِوٕ وٕچھمُت وُلر لیک، یَتھ أسۍ مانسبل کِنۍ چھِ، اَتھ بانڈی پورَس منٛز پٮ۪وان۔ اَپٲرۍ چھِ یہِ گُزران۔ And leaves it near Sopore. Sopore کِنۍ تہِ چھِ یہِ گُزران۔ From where it flows through a narrow gorge across the Pir Panjal. پیٖر پنجال پہاڑو کِنۍ گُزران۔ From Baramulla to Muzaffarabad. Baramulla پٮ۪ٹھ چھِ پَتہٕ مظفر آباد واتان۔ The main tributaries feeding the Jhelum are، بیٚیہِ کٕم دٔریاو چھِ اَتھ سۭتۍ رَلان؟ وِشو، رامبیرا، برنگی، لیدر، ارپال، رشو، نالا سندھ، پوہرو ایٹسٹرا۔ یِم گٔے باقٕے لۄکٕٹۍ لۄکٕٹۍ دٔریاو یِم اَتھ سۭتۍ چھِ گُزران۔ The scenic lake in the region are، ییٚتہِ چھِ کینٛہہ پَتہٕ لیک تہِ، یَتھ منٛز اَکھ چھِ ڈل، آنچار چھِ، مانسبل اینڈ وُلر۔ یِم چھِ لیکن ہٕنٛدۍ ناو۔ The weather and the climate condition of Kashmir Valley are entirely different from that of scorching heat of subtropical Jammu plains and the arid conditions of Ladakh Plateau. یِم باقی زٕ حصہٕ چھِ سانہِ جموں کشمیٖرٕکۍ، یَتھ منٛز جوٚم چھُ یِوان اَکھ حصہٕ، لداخ چھُ یِوان اَکھ حصہٕ، تِم نِش چھِ ڈِفرنٹ ییٚتیُک موسم۔ لداخَس منٛز چھِ أسۍ وٕچھان زیادٕ پَہَن سردی روزان، تَتھ چھِ اَکھ ؤری کِس ؤرِیَس روزان چھِ تَتہِ ہوہٕچ رفتار تہِ کم، سردی روزان زیادٕ۔ جوٚمِس منٛز چھِ گرمی یی گرمی روزان، تَتہِ چھِنہٕ شیٖن پٮ۪وٲنی کِہیٖنۍ۔ سٲنِس جموں کشمیٖرَس چھِ شیٖن تہِ پٮ۪وان اور ییٚتہِ چھِ گرمی تہِ آسان۔ اَتھ چھِ دۄنوَیَن ریجنَن مُختٔلِف climate. The climate of Kashmir is characterized by marked seasons with mild summers and cold winters. ییٚتہِ چھِ سمرس تہِ تہٕ ونٹرس تہِ، دۄنوَے چیٖز۔ Most of the precipitation is recorded from December to April. یعنی یُس شیٖنُک یَتھ موسم چھِ وَنان أسۍ، سُہ چھُ ڈسمبر پٮ۪ٹھ اپریلس تام بڑٕ زبردست سردی روزان، یَتھ منٛز أسۍ سٲری پتہٕ گرمی ہُنٛد انتظام چھِ کران۔ And summers usually remains dry in the valley. پتہٕ یُس سمر سیزن چھُ، یُس وٕنکیٚنس چلان چھُ، اَتھ چھِ أسۍ وَنان ڈراے سیزن تہِ۔ اَتھ منٛز چھِنہٕ شیٖن آسان کینٛہہ، زیادٕ روٗد آسان کینٛہہ، گرمی آسان اَصٕل۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚنَس چھِ فین لَگٲیِتھ بِہِتھ کُٹھیو مٔنٛزۍ، کُنہِ کُنہِ جایہِ چھِ پہاڑَن پٮ۪ٹھ تھوڑا بہت نمی، ورنہ چھُ وٕنکیٚنَس پوٗرٕ کشمیٖرَس منٛز اَصٕل گرم۔ سون فصل لوٚگ وۄنۍ تیار گژھنہِ، سٲنۍ فروٗٹ چھِ وٕنکیٚنَس تیار گژھان۔ تہٕ یہِ چھُ سانہِ کشمیٖرُک کلایمیٹ۔ تہٕ اَمہِ بۄن کُن چھِ اَتھ بیٛاکھ ٹاپِک أمۍ دیُتمُت، پیٖپٕل چھِ اَتہِ لیکھِتھ۔ پیٖپٕل گٔے أسۍ لوٗکھ، یَتھ منٛز سٲری ہیوٗمَن بیٖنٛگٕز یِوان چھِ۔ ییٚتِکۍ لوٗکھ کیٛاہ چھِ کَران، کیٛاہ چھُ تِہُنٛد کھٮ۪ن چٮ۪ن، کیٛاہ چھُ تِہُنٛد ڈرٛٮ۪س، کَمہِ مذہبٕکۍ لوٗکھ چھِ یَتھ حِصَس منٛز روزان، تہِ چھِ اَتھ منٛز أمۍ ظٲہِر کوٚرمُت۔ The main ethnic groups of Kashmir region are Kashmiris. اَکھ چھِ ییٚتہِ کٲشِر، دردٕز، درد چھِ ییٚتہِ بیٛاکھ ذات، اینڈ ہنجز، ہنج چھِ ییٚتہِ بیٛاکھ ذات۔ About 94% of the Kashmiri people are Muslim. گوٚو 94% لوٗکھ چھِ ییٚتہِ مُسلمانٕے۔ The rest being mostly Hindus and Sikh. باقی چھِ ہندو تہٕ بیٚیہِ سِکھ۔ Kashmiri Hindu Brahmins are popularly called Pandit. یِم أسۍ ہیٚنٛدۍ بٲے سٲنۍ یِم چھِ، تَتھ منٛز چاہے برہمن چھِ، تِمن چھِ أسۍ وَنان پنڈت۔ The Sikhs in Kashmir Valley are mostly concentrated in Tral, Mattan, Khrew. یِمن ترٛٮ۪ن جایَن۔